قۄربٲنی ہٕنٛدِ حوالہٕ یِم زن اسہِ کینٛہہ اہم سوالات چھِ ذہنس اندر پٲدٕ سپدان، تُہۍ سٲری تھٲیِو بڑٕ غور، یِم لگن تۄہہِ انشاءاللہ ضروٗرت اور مستقبلس منٛز تہِ لگن تۄہہِ یِم چیٖز بکار انشاءاللہ۔ پننِس علمس اندر کرو اضافہٕ۔ نمبر 1، قۄربٲنی ہُنٛد حُکم کیٛاہ چھُ؟ قۄربٲنی ہُنٛد حُکم کیٛاہ چھُ؟ یہِ چھا وٲجِب؟ یہِ چھا سُنت؟ یہِ کیٛاہ چھُ؟ قۄربٲنی ہُنٛد یُس زن حُکم چھُ، صحیح مذہب چھُ کہِ یہِ چھُ سُنت مؤکدہ۔ قۄربٲنی کرٕنۍ چھِ سُنت مؤکدہ۔ قۄربٲنی چھَنہٕ وٲجِب، قۄربٲنی چھَنہٕ وٲجِب کینٛہہ، یہِ چھُ سُنت مؤکدہ۔ جمہوٗرن ہُنٛد چھُ یی مذہب۔ یِہوٚے چھُ وجہ سیدنا ابو بکر صدیق رضی اللہ تہٕ سیدنا عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، تِم ٲسۍ کُنہِ ساتہٕ قۄربٲنی کرٕنۍ ترک تہِ کران۔ یعنی زندگی ہٕنٛدٮ۪ن کینٛہن ؤرین چھَنہٕ تِمو قۄربٲنی کٔرمٕژ۔ یہِ چیٖز پیش نظر تھٲوِتھ کہِ لُکھ گٔژھۍ نہٕ قۄربٲنی وٲجِب سمجھٕنۍ۔ پتہٕ روٗد سُہ حدیث یتھ منٛز سیدنا ابو ہریرہ رضی اللہ عنہ کرن بیان۔ تِم فرماوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس شخص باوجود قدرت، قدرت تھاونہٕ باوجود یُس شخص قۄربٲنی کرِ نہٕ، سُہ ییٖزیو نہٕ سٲنِس عیٖدگاہس قریب۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ اول چھُ یہِ حدیث، امہِ کِس مرفوع آسنس اندر چھُ چونکہ اختلاف۔ روٗد وۄنۍ سوال، اگر یہِ حدیث صحیح تہِ مانہون، تیٚلہِ تہِ چھُ اتھ اندر تاکیٖدُک حُکم اسہِ میلان، واجب آسنُک حُکم چھُنہٕ اتھ اندر میلان کینٛہہ۔ یعنی قۄربٲنی کرنس پٮ۪ٹھ چھِ تاکیٖد آمٕژ۔ سُنت مؤکدہ چھُ، یُس قدرت آسہِ تھاوُن، تٔمِس پزِ قۄربٲنی کرٕنۍ۔ روٗد سوال، امام ابو حنیفہ رحمہ اللہس متعلق چھُنہ یہِ منسوب کرنہٕ یِوان، تِمو چھُ قۄربٲنی وٲجب ٹھہرٲومٕژ۔ حالانکہ باسند صحیح چھُنہٕ یہِ کُنے جایہِ ثٲبت کہِ ابو حنیفہ رحمہ اللہن کیٛاہ چھُ قۄربٲنی کرٕنۍ وٲجب دِژمٕژ قرار۔ سُنت مؤکدہ چھُ جمہوٗرن ہُنٛد مذہب، نمبر 1۔ نمبر 2، قۄربٲنی ہُنٛد وقت، یہِ چھُ تۄہہِ پتہٕے، نمازِ عیٖد پرنہٕ، نمازِ عیٖد مُکمل کرنہٕ پتہٕ چھُ قۄربٲنی کرٕنۍ۔ اگر عیٖد نمازِ برونٛہہ کوٚر کٲنٛسہِ، سُہ یی تٔمِس عام صدقہٕ مُجرا، قۄربٲنی گژھِ نہٕ ادا۔ رسول اللہ صلی اللہ علیہ وسلم درٛاے عیٖدگاہ کُن، اکھ صاحب وٕچھُکھ ماز بٲگراوان، فرموس، "یہِ کیٛاہ؟" عرض کوٚرُن، "مےٚ حض کٔر قۄربٲنی۔" رسول اللہ صلی اللہ علیہ وسلم فرموس، "یہِ قۄربٲنی وسی نہٕ نکھٕ، عام صدقہٕ ہیٚکہِ یہِ نکھٕ ؤسِتھ، مگر قۄربٲنی نسا وسہِ نہٕ نکھٕ۔" گوٚو، قۄربٲنی ہُنٛد وقت چھُ عیٖد نمازِ بعد۔ نمبر 3، جانور سٕنٛز عمر، لۄکُٹ جانور نہ گژھِ کم از کم آسُن، یہِ گژھِ 1 ؤری گژھِ مُکمل آسُن کوٚرمُت، دوٚیمِس ؤریَس منٛز گژھِ دٲخل آسُن گوٚمُت۔ روٗد سوال، یُس زن بوٚڑ جانور چھُ، 2 ؤری گژھن أمۍ مُکمل آسٕنۍ کٔرمٕتۍ، ترٛیٚیمِس ؤریَس منٛز گژھِ آسُن دٲخل گوٚمُت۔ اوٗنٹن گژھن آسٕنۍ، اوٗنٹ یا اوٗنٹِنۍ 5 ؤری مُکمل کٔرمٕتۍ، شیٚیمِس ؤریَس منٛز گژھِ دٲخل آسٕنۍ۔ ہاں، بعض علماء چھِ فرماوان، دَپان، تٔمِس لۄکٹِس جانور سٕنٛز قۄربٲنی کرٕنۍ چھِ جٲیِز، یُس 8، 9 یا 10 رٮ۪تن ہُنٛد آسہِ، مگر صحت کِنۍ آسہِ سُہ تیُتھ پوٚٹھ باسان، یہِ گژھِ باسان کہِ یہِ چھُ وٲرشہِ کھۄتہٕ زیادٕ، یعنی أمِس چھُ 1 ؤری کینٛہہ، یہِ گژھِ باسُن، یہِ چھُ وُہُر زیادٕ، یہِ چھُ وٲرشُن زیادٕ، یا زٲیِد تَمہِ کھۄتہٕ، صحت لحاظ گژھِ سُہ تی باسُن۔ بعض چھِ دَپان، أمۍ سٕنٛز قۄربٲنی تہِ چھِ جٲیِز، مگر اگر اَسہِ دٔستیاب آسہِ، ؤری ییٚمِس مُکمل آسہِ گوٚمُت، دوٚیمِس ؤریَس منٛز آسہِ سُہ حض، دوٚیِم ؤری آسٮ۪س چلان، تہٕ بہتر چھُ سُے اَنُن۔ جانور کٕمو عٲبو نِش گژھِ پاک آسُن؟ ہٮ۪نٛگ گژھِ نہٕ پھٕٹِتھ آسُن، نٮ۪صٕف یا نٮ۪صفہٕ کھۄتہٕ زیادٕ۔ نمبر 1۔ نمبر 2، کَن گژھِ نہٕ ژٔٹِتھ آسُن۔ نمبر 3، جانور گژھِ نہٕ اوٚن آسُن۔ نمبر 4، جانور گژھِ نہٕ لوٚنٛگ آسُن، ییٚمہِ سُنٛد لنجر دوٗرے ظٲہِر گژھِ۔ نمبر 5، بٮ۪مار گژھِ نہٕ آسُن، تیوٗت ضعیف گژھِ نہٕ آسُن کہِ أڈجن منٛز آسہِ نہٕ وۄژھ تہِ روٗزمٕژ باقٕے۔ وۄنۍ لوٚگ نہٕ کُنے تہٕ قۄربٲنی کرہون، توتہِ وَسہِ قۄربٲنی نکھٕ۔ نہ، یہِ گژھِ چاق و چوبند آسُن، یہِ گژھِ رُت جانور آسُن، خوٗبصوٗرت جانور آسُن، یُس بیٚیہِ سٕنٛدِس دِلس خۄش کرِ، تیُتھ رُت جانور گژھِ یہِ آسُن۔ گوٚو، یِمو عیوٗبو نِش تہِ گژھِ یہِ جانور، یہِ گژھِ پاک آسُن۔ مازٕچ تقسیٖم، یِتھ پٲٹھۍ کٔشیٖرِ اندر چھُ، اکھ حصہٕ چھُ پانس، بیٛاکھ حصہٕ گوٚو رشتہٕ دارن، بیٛاکھ حصہٕ گوٚو ہمساین۔ ماز تقسیٖم کرنس اندر چھنہٕ، اتھ منٛز چھنہٕ کٕہٕنۍ تہِ آمُت، کانٛہہ تہِ میٖزان چھُنہٕ امہِ خٲطرٕ آمُت تھاونہٕ، امہِ خٲطرٕ چھُنہٕ کٕہٕنۍ میٖزان۔ مگر ییٚتہِ چھِ أسۍ اکثر وٕچھان، یہِ گوٚو رشتہٕ دارس الگ پھوٚل، یہِ چھُ بوٚڑُے پہم آسان، ہمساے پکناوہون أسۍ ہُتھ پٮ۪ٹھ، یُس زن دروٗنی وروٗنی چھِ آسان، یہِ پکناوہون أتھۍ پٮ۪ٹھ۔ نہ، ہمسایس تہِ گژھِ تیُتھُے پھوٚل سوزُن یُتھ رشتہٕ دارس سوزُن۔ تقسیٖم کِس معاملس منٛز چھنہٕ کٕہٕنۍ میٖزان، ژٕ کوٗتاہ رٹکھ پانس، ژےٚ چھے پنٕنۍ مرضی، کوٗتاہ کرکھ تقسیٖم، ژےٚ چھے پنٕنۍ مرضی، پننہِ خٲطرٕ تہِ رٹکھ اور باقی کرکھ مسکیٖنن اندر، سوال کرن والٮ۪ن اندر، اور یِم نہٕ سوال کرن تِمن اندر، بۄچھِ ہتٮ۪ن اندر، سُہ کرکھ تِمن منٛز تقسیٖم، ہمساین اندر، رشتہٕ دارن اندر، محتاجن اندر۔ اتھ چھنہٕ کٕہٕنۍ قید شریعتن لگٲومٕژ، بلکہِ چھُ سورہ حجٕچ 32ہِم آیت، "فَكُلُوا مِنْهَا وَأَطْعِمُوا الْقَانِعَ وَالْمُعْتَرَّ"۔ رۄب دپان، امہِ منٛز کھیٚیِو، بیٚیہِ کھیٲیہُکھ بے سوال فقیٖر تہٕ سوال کرن وٲلۍ۔ مگر اللہ تعالیٰ ہن گوٚنڈ نہٕ اتھ منٛز کٕہٕنۍ قید، کوٗتاہ دِیِو ہُمن تہٕ کوٗتاہ دِیِو۔ یہِ چھِ أسۍ پانے کران قید، اکھ حصہٕ چھُ پانس، بیٛاکھ چھُ ہمساین، اتھ منٛز چھنہٕ کٕہٕنۍ قید، کٕہٕنۍ میٖزان چھنہٕ امہِ خٲطرٕ۔ ییٖژاہن تۄہہِ خۄش گژھِ پانس رٔٹِو، باقین کٔرِو تقسیٖم۔ کیٛاہ اکہِ عیال طرفہٕ چھا اکٲے قۄربٲنی کٲفی کِنہٕ پرٛٮ۪تھ بٲژس چھِ پننہِ پننہِ طرفہٕ الگ قۄربٲنی کرٕنۍ؟ اکہِ عیال طرفہٕ چھِ اکٲے قۄربٲنی کٲفی۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر قۄربٲنی۔ صحیح مسلمس اندر روایت۔ تِمو پوٚر بسم اللہ، "اللهم تقبل من محمد وآل محمد ومن أمة محمد"۔ رۄبا، یہِ قۄربٲنی کٔرۍزٮ۪ن قبوٗل میانہِ طرفہٕ، میانہِ عیال طرفہٕ تہٕ پوٗرٕ اُمت طرفہٕ۔ اُمتِ محمد طرفہٕ کٔرۍزٮ۪ن یہِ قبوٗل۔ یہِ چھِ اکھ روایت۔ دوٚیِم روایت چھِ موطاہس اندر۔ ابو ایوب انصاری رضی اللہ عنہ آو پرٛژھنہٕ، عہدِ نبویس اندر کِژھ آسہٕ تُہنٛز قۄربٲنی آسان؟ تُہۍ کِتھ پٲٹھۍ ٲسِو قۄربٲنی کران؟ عیال طرفہٕ ٲسوا تُہۍ اکٲے کران کِنہٕ پرٛٮ۪تھ کانٛہہ بٲژ اوس، پرٛٮ۪تھ کانٛہہ فرد اوس پننہِ پننہِ طرفہٕ الگ قۄربٲنی کران؟ تِمو فرموو رسول رحمت سٕنٛدِس دورس اندر صلی اللہ علیہ وسلم، أسۍ ٲسۍ عیال طرفہٕ اکھ قۄربٲنی، یعنی اکہِ عیال طرفہٕ چھُ اکھ کٹھ، اکھ ژھاوٕج، اکھ ژھاوُل یا اکھ لوٚو، یہِ چھُ کٲفی۔ اکہِ عیال طرفہٕ چھُ اکھ جانور، الگ الگ کرنٕچ چھنہٕ گرِکٮ۪ن فردن ضروٗرت۔ اکہِ عیال طرفہٕ چھُ کٲفی اکھ جانور۔ عیال کتھ ونو أسۍ؟ عیال ونو أسۍ تٔتھۍ، یِمن چوٗلہٕ کُنُے آسہِ۔ یِمن چوٗلہٕ کُنُے آسہِ، سُے گوٚو عیال۔ چوٗلہٕ آسہِ الگ الگ، عیال تہِ گوٚو، عیال تہِ چھُ تیٚلہِ الگ الگ۔ میت سٕنٛدِ طرفہٕ ہٮ۪کوا قۄربٲنی کٔرِتھ؟ اکثر چھِ یہِ سوال تہِ کران، ہے، میت سٕنٛدِ طرفہٕ کروا قۄربٲنی؟ مےٚ حظ مول گُزریومُت، موج گُزریمٕژ، ہٮ۪کوا قۄربٲنی کٔرِتھ؟ عبداللہ ابن مبارک رحمہ اللہ فرماوان، دپان، اگر میت سٕنٛدِ طرفہٕ کانٛہہ قۄربٲنی کرِ، اجازت چھُ، ہیٚکہِ کٔرِتھ۔ مگر میت سٕنٛدِ طرفہٕ یُس سُہ قۄربٲنی کرِ، سُہ سورُے ماز چھُ تٔمِس فقیٖرن، محتاجن، مسکیٖنن منٛز کیٛاہ کرُن؟ تقسیٖم۔ سُہ چھُ کرُن کیٛاہ؟ سُہ چھُ تقسیٖم کرُن۔ سورُے ماز چھُ کرُن تقسیٖم۔ عیال خٲطرٕ چھُنہٕ تمہِ اندر رٹُن، نہ چھُ پننہِ خٲطرٕ تمہِ اندر رٹُن۔ سُہ چھُ سورُے کرُن تقسیٖم۔ تمہِ منٛز چھُنہٕ گرٕ خٲطرٕ رٹُن، گوٚو میت سٕنٛدِ طرفہٕ تہِ ہٮ۪کو کٔرِتھ۔ اگر غریٖبس مرِ جانور، أمِس چھا نوٚو اَنُن؟ اگر امیٖرس مرِ، تٔمۍ سٕنٛدِ طرفہٕ گوٚوا ادا؟ یُس شخص مسجد منٛز کلام کرِ نا دورانِ خطبہٕ، نمبر 1 چھُ سُہ جمعہ کہِ ثواب نِشی محروم۔ سُہ چھُ جمعہ کہِ ثواب منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ شخص کرِ کلام، بیٚیہِ ووٚن تٔمِس ژھۄپہٕ کر۔ ییٚمۍ ووٚن ژھۄپہٕ کر، رسول اللہ صلی اللہ علیہ وسلم فرموو، فقد لغا۔ ییٚمۍ ووٚن کلام کرن وٲلِس ژھۄپہٕ کر، کلام کرن وول گوٚو ثوابو نِش محروم۔ ییٚمۍ ووٚن ژھۄپہٕ کر، یہِ تہِ گوٚو ثوابو نِش محروم۔ مسجد منٛز ییٚلہِ یِوان آسو، برائے کرم گژھو أسۍ ادب تھاوٕنۍ ملحوظ نظر۔ گۄڈَے گژھو برونٛہہ کھسٕنۍ، پٔتمٮ۪ن خٲطرٕ گژھو جاے، پٔتمٮ۪ن خٲطرٕ گژھو جاے تہِ۔ یِمن گژھِ نہٕ دِقتٕے گژھٕنۍ۔ أسۍ ییٚلہِ اکھ بیٚہہِ ہوٚتٮ۪ن، بیٛاکھ بیٚہہِ یوٚتٮ۪ن، پتہٕ ییٚلہِ اورٕکۍ چھِ یِوان، تِمن چھِ دِقت گژھان اژنس منٛز۔ اگر غریٖبس موٗد جانور، أمِس چھا نوٚو اَنُن؟ اگر امیٖرس موٗد، تٔمِس گٔے ادا۔ اگر غریٖبس موٗد، تُہۍ وٕچھِو عجیٖب لاجِک کیٛاہ چھُکھ ییٚتہِ تھوٚمُت۔ یہِ منطقٕے چھُنہٕ عقلہِ تران فِکرِ۔ غریٖبس مرِ، أمِس کیٛازِ نوٚو اَنُن؟ اسلام چھا یوٗت سخت دیٖن؟ نہ۔ اگر غریٖبس مرِ، أمِس آسہِ طاقت، ہیٚکہِ نوٚو أنِتھ۔ آسٮ۪س نہٕ طاقت، پرواے چھُنہٕ۔ اگر امیٖرس مرِ، چوٗنٛکہِ امیٖرس آسی طاقت، تٔمِس چھُ ضروٗری کیٛاہ اَنُن؟ تٔمِس چھُ نوٚو اَنُن۔ اگر طاقت آسٮ۪س، تٔمِس چھُ نوٚو اَنُن، تٔمِس چھُ نَیہِ سَرٕ کَرُن۔ کُنہِ ساتہٕ چھُ کانٛہہ شخص جانور اَنان۔ جانور اوٚن أمۍ، أمِس جانورس منٛز درٛاو عیب، یا أمِس باسیو یہِ جانور لگہِ نہٕ قۄربان، یہِ چھُ دَپان، ہے، بہٕ کیٛاہ کَرٕ وۄنۍ أمِس جانورس؟ أمِس چھُ بہتر یہِ جانور کٕنُن، یُس اَتھ رقم یی، تَتھ رقمس نوٚو جانور، یا یہِ اَنہِ تَتھ رقمس جانور، أمِس بچو اَمہِ منٛز کینٛہہ رقم، سُہ رقم ہن کَرِ یہِ صدقہٕ۔ أمۍ کُن 7,000 جانور، 5,000 آو نوٚو، 2,000 بچے پرٛانہِ رقمہٕ منٛز، تِم 2,000 تہِ کَرِ یہِ صدقے۔ تِم 2,000 کَرِ یہِ صدقہٕ تہٕ ہُمِس جانورس کَرِ، تٔمِس کَرِ ذبح۔ تہٕ یُس زَن چمڑٕ ومڑٕ چھُ، سُہ چھُ پتہٕ، چمڑٕ ہٮ۪کون نہٕ فروخت کٔرِتھ، سُہ ہٮ۪کون نہٕ کٕنِتھ کینٛہہ۔ یُس پُج آسہِ، کسٲے آسہِ، تٔمِس ہٮ۪کو نہٕ اُجرتس منٛز سُہ چمڑٕ وغیرہ دِتھ أسۍ۔ اتھ کوٚر منع محمد رسول اللہ صلی اللہ علیہ وسلم تتھ آو منع کرنہٕ، تہِ گژھو نہٕ أسۍ کرٕنۍ کینٛہہ، تہٕ نہ گژھو یہِ کھال أسۍ فروخت کرٕنۍ۔ تہٕ اگر وۄنۍ أسۍ یہِ کُنہِ جایہِ دٲرِتھٕے ژھٕنون، چوٗنٛکہِ أسۍ چھِنہٕ یہِ پننِس استعمالس منٛز انان کینٛہہ، برائے کرم کرٕ بہٕ اکھ چیٖز گُزٲرِش، اسلامن چھُ، رۄب سُنٛد گژھِ فضل آسُن، اکھ موضوع دِمو أسۍ، اسلام کوٗتاہ چھُ صفٲیی پٮ۪ٹھ زور دِوان، آب بچاونس پٮ۪ٹھ کوٗتاہ زور چھُ اسلام دِوان۔ کُنہِ ساتہٕ دِمو أسۍ اتھ پٮ۪ٹھ اکھ جمعہ انشاءاللہ، پتہٕ وٕچھِو تُہۍ صفٲیی کۭژاہ چھُ اسلامس پسند۔ أسۍ ییٚمہِ ساتہٕ یہِ جانور چھِنہ صاف کران، گُہہ چھُ نیران، باقٕے چیٖز گندگی نیران، یہِ لگاوو سڑکن پٮ۪ٹھ، یہِ لگاوو محلن منٛز۔ تِم بستہِ چھِ أسۍ تُلان، دِوان سڑکن پٮ۪ٹھ دٲرِتھ۔ یہِ چھُنہٕ صحیح، یہِ چھُنہٕ صحیح کینٛہہ۔ أسۍ گژھو باضٲبطہٕ طور کھۄڈ کھنٕنۍ، کۄلن پٮ۪ٹھ گژھو گژھٕنۍ، کھۄڈ گژھو کھنٕنۍ، گندگی گژھو کھۄڈس منٛز ترٛاوٕنۍ۔ اگر میانہِ سۭتۍ میٲنِس ہمسایس ووت تکلیف، یہِ کوٗتاہ مُضِر چھُ۔ ٲخری کتھ، اگر 2 منٹ گژھن لیٹ، تُہۍ کٔرۍزیو برداش۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر ٲسہٕ منٛز تھۄکھ دِیِو پتھر دٲرِتھ، امہِ تھۄکہِ ہُنٛد کفار کٔرۍزیو ادا۔ تۄہہِ چھو پتہ تھۄکہِ ہُنٛد کفار کیٛاہ چھُ؟ فرمووُکھ، یہِ کھووُر کھۄر ٲسۍزیون تُلان، امہِ سۭتۍ ٲسۍزیو اتھ تھۄکہِ پننہِ مانٛڈ دِوان، یہِ ٲسۍزیون نہٕ باقٕے تھاوان۔ آز چھُ جدیٖد ساینس یی ونان، دپان کینٛہہ ڈِزیٖز، کینٛہہ بٮ۪مارِ چھِ تِم، تِم چھِ کمیونِکیبل آسان۔ کمیونِکیبل گوٚو، اگر أکِس چھِ، یِم واتن بیٚیِس تام۔ اتھ منٛز چھُ نزل، زُکام، چھٲتۍ خراب گژھٕنۍ۔ کووِڈ-19س منٛز توٚر یہِ چیٖز فکرِ۔ کووِڈ-19س منٛز آو سمجھ، پۄنٛد ییٚلہِ کانٛہہ نفر اوس لُکن منٛز ترٛاوان، 10 نفرن ٲس 10ن گژھان، ہے، یہِ پۄنٛد گٔژھ نہٕ، اَسے گوٚژھ نہٕ اللہ تعالیٰ بچٲوِن، أسۍ گژھو نہٕ اِنفیکٹ گژھٕنۍ اَمہِ سۭتۍ۔ اسلامن وٕچھِو کیٛاہ بہتریٖن طریٖقہٕ۔ تھۄکھ اگر محلس منٛز ترٛٲیِو، اَمیُک کفارٕ ٲسۍزیو دِوان، اَتھ ٲسۍزیو مانٛڈ کران کھوورِ کھۄرٕ سۭتۍ۔ کیٛازِ؟ مُمکِن چھُ اَتھ پٮ۪ٹھ بیٚہہِ مٔچھ، اَتھ پٮ۪ٹھ بیٚہہِ مو۔ یہِ بٮ۪مٲرۍ چھِ کمیونِکیبل، اَتہِ پٮ۪ٹھ وۄتھِ، یہِ ہیٚکہِ بیٚیِس رٲڑِتھ۔ گوٚو، تھۄکہِ پٮ۪ٹھ چھُ اسلامن ییٖژاہ ہن ؤنمٕژ۔ عام معاملن منٛز کۭژاہ صفٲیی گژھِ أکِس مُسلمانس آسٕنۍ، اور اسلامس کۭژاہ صفٲیی چھِ پننٮ۪ن مانن والٮ۪ن نِش مطلوب۔ أسۍ گژھو امیُک خیال تھاوُن۔ گندگی گژھو نہٕ ہمسایس ترٛاوٕنۍ گلی منٛز، سڑکہِ پٮ۪ٹھ، وتن پٮ۪ٹھ، أڈجہِ دِمو دٲرِتھ۔ یہِ چھُ بڑٕ غلط طریٖقہٕ۔ اتھ گژھو بڑٕ احتیاط کرٕنۍ۔ بعضن ہُنٛد سوال چھُ آسان، قۄربان ماز ہٮ۪کوا دٔگِتھ؟ دپان حض، یہِ چھُ دگُن عٲب۔ مےٚ دوٚپمَس، ژٲپِتھ ہٮ۪کوا؟ دوٚپُن، اہن حض، ژٲپِتھ ہٮ۪کو۔ مےٚ دوٚپُس، تیٚلہِ ہٮ۪کو دٔگِتھ تہِ۔ ییٚلہِ ژٲپِتھ ہٮ۪کو، تیٚلہِ چھُنہٕ دگنس پرواے۔ تہٕ اتھ منٛز چھُنہٕ کانٛہہ حرج۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ واریاہ صاحبو چھُ سوالِ دعا خٲطرٕ درخواست کوٚرمُت۔ بہٕ کرٕ تۄہہِ سارنٕے حلم دٲرِتھ گُزٲرِش۔ مےٚ چھِ پنٕنۍ دادی جی آز سیٖریس، واریاہ بٮ۪مار، علیٖل بٮ۪مار۔ رۄبا تس تہِ کر شفایہِ کاملہ عطا۔ تُہۍ تہِ کٔرۍزیو دعا، باقٕے ماجن سمیت، یِم ماجہِ بٮ۪مار، تِمن کٔرِن رۄب شفا کاملہ کٔرنکھ عطا، عاجلہ کٔرنکھ عطا، دائمہ کٔرنکھ عطا۔ رۄبا بٮ۪مارن شفا، حاضر غایب بٮ۪مارن شفا، یتھ بستی منٛز یُس بٮ۪مار تٔمِس شفا، یتھ علاقس منٛز یُس بٮ۪مار تٔمِس شفا، یتھ مجلس منٛز یُس بٮ۪مار تٔمِس شفا۔ رۄبا میانہِ أمِس بٔڑ ماجہِ تہِ کر شفا، شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ امہِ علاوٕ چھِ مےٚ ہش موج تہِ بٮ۪مار، تس تہِ کٔرِن رۄب شفا۔ باقٕے ماجن سان تِمن تہِ کٔرِن رۄب شفایہِ کاملہ، شفایہِ عاجلہ۔ اے رۄبا، یِم بٮ۪مار تِمن کر أزۍ شفا، جلد کرُکھ شفا، وُنۍ کرُکھ شفا۔ صورِس اندر چھِ پنٕنۍ اکھ بیٚنہِ وٕنکیٚس ایڈمِٹ۔ بہٕ کرہو تۄہہِ تہِ گُزٲرِش، اگر تۄہہِ منٛز کٲنٛسہِ رۄبن دیُتوٕ توفیق، مےٚ سۭتۍ کٔرۍزیو رٲبطہٕ، بہٕ دِمہو تِہُنٛد ایڈرس۔ راتھ گٔے اکھ ہمشیر، ژورن بچن ہٕنٛز موج، مکانہٕ پٮ۪ٹھ بۄن، سیٖریس چھُ وٕنکیٚس، صورِس اندر چھِ ایڈمِٹ، شفایہِ کاملہ کٔرنِس رۄب عطا۔ ہُتہِ چھُ غُربتن ژٔٹِتھ ترٛٲومٕتۍ، اے رۄبا غریٖبن کر یٲری، محتاجن کر یٲری، لاچارن کر یٲری، پتھر پیٚمتٮ۪ن کر یٲری، مسکیٖنن کر یٲری۔ اے رۄبا، یِم لژھِ گٔمٕتۍ تِم تُلُکھ تھوٚد، یِم پتھر پیٚمٕتۍ تِم تُلُکھ تھوٚد۔ تِم چھِ غُربتن ترٛٲومٕتۍ ژٔٹِتھ سیوٚد۔ اگر تۄہہِ منٛز تٔمِس کانٛہہ تعاوُن یژھِ کرُن، مےٚ ؤنۍزیو، بہٕ دِمہو تِہُنٛد ایڈرس، تِمن کٔرۍزیو تعاوُن۔ اگر رۄب توفیق دِیِو، اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، رۄب ٲسِن سون حامی ناصر۔ أکۍ صاحبن چھِ 500 رۄپیہِ سوٗزمٕتۍ والدینن ہٕنٛدِ دُعا خٲطرٕ۔ والدین چھِ قۭمتی سرمایہِ، رۄبا یِمن کٔرۍزٮ۪س مغفرت، لرِ لرِ کٔرۍزٮ۪س جنت تِمن عطا، سانٮ۪ن والدینن تہِ کٔرۍزِ جنت عطا، یِمن والدین یِم دُنیا درٛٲمٕتۍ تِمن کٔرۍزِ مغفرت، یِمن زِندٕ تِمن تہِ کٔرۍزِ مغفرت۔ رۄب تھٲینو تۄہہِ سلامت، رۄب تھٲیِن اَسہِ سلامت۔ ہیٚرٕ کنہِ اگر نہٕ انتظام آسہِ آسان، انتظامیہس کرٕ بہٕ گُزٲرِش، تتہِ گژھِ تھوڑا انتظام تھاوُن۔ پتہٕ کنہِ یِم یِنہٕ وٲلۍ چھِ آسان، یِمن چھُ بڑٕ دِقت گژھان۔ تۄہہِ کرہو گُزٲرِش، تُہۍ ٲسۍزیو سُلہِ یِنُک اہتمام کران، برٛونٛہِم صفن ٲسۍزیو گۄڈے رٹان جاے۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر۔